8 بجے شامن بٲگِن بٲرِش ٲس پیٚوان خطرناک. تمہِ پتہٕ ژاے نِکاح پوش 5-8 نفر. تِم حظ ژاے، اَنٛدر ترٛووُکھ دروازٕ یَلہٕ. 8 نفر ٲسۍ ہا، 5 نفر ٲسۍ ہا، ژاے اَنٛدر تہٕ ژھُنُکھ مٲرِتھ. پَتہٕ کٔرٕکھ یِمو فایر، بَجہِ ٲسۍ تَتھ سیٖٹہِ پٮ۪ٹھ، تِم تُلِکھ دِتِکھ ہوکُن، گۄڈٕ فایر کٔرٕکھ، سُہ کھوٚت ہیٚور پَشَس لٔگۍ. پَتہٕ کٔرٕکھ اَنان دٔنۍ فایر، کٔرٕکھ تٔمِس پٮ۪ٹھ. بہٕ اوسُس تَمہِ دۄہ 10:30. مَدَر میٛٲنۍ تہِ ٲس لۄکٕٹ، لگ بگ ٲس یہِ 18 ؤرِش تانۍ ٲس ییٚتہِ. فادَر میون تہِ اوس یِہوٚے 17-18 وُہُر. بیٛاکھ برٛدَر اوس مےٚ لۄکُٹ، سُہ اوس 8-9 وُہُر. سِسٹَر ٲس 5-6 ؤرِش تہٕ اَسہِ برٛونٛہہ کَنۍ مورُکھ سُہ. کُنہِ مِلٹَنٹ گرُپَس سۭتۍ اوسا تِمو؟ نہ بِلکُل، سُہ اوس پَنجاب گژھان، سُہ اوس پَنٕنۍ مٔزوٗرۍ کَران تَتہِ. لگ بگ ٲسۍ نَفر 5-8 آسان سۭتۍ، سُہ اوس پرٛٮ۪تھ ؤری گژھان پَنٕنۍ. سِسٹَر اوس گوٚمُت چھُ اَسہِ تِژھے پٲٹھۍ یِژھ پٲٹھۍ فادَر اَسہِ ڈیتھ گوٚو، سُہ ٲس تَس تِژھ پٲٹھۍ سیٖنَس پٮ۪ٹھ، تٔمِس گوٚو تِژھے پٲٹھۍ پٮ۪ٹھ ہاٹ اَٹیک شروٗع. نَم پونٛسہٕ پَتہٕ یِمو دِتِکھ، تِم لٔگۍ اَسہِ تَس آپریشَن کَرنَس. ییٚلہِ حظ بہٕ سکوٗل، بہٕ ٲسٕس واریاہ لۄکٕٹ، مےٚ ٲس نہٕ یاد کِہیٖنۍ. پَتہٕ ییٚلہِ بہٕ 7th کھٔژٕس تہٕ مےٚ وُچھ سارنِیَن اوس مول آسان، مےٚ وُچھ مےٚ کیٛازِ چھےٚ. تۄہہِ پوٚرُو سکوٗل؟ 10th تام پوٚر مےٚ. 10th اوکُن ییٚلہِ بہٕ ہاٹَس ووت دۄد، بہٕ ہیٚچھَس نہٕ پٔرِتھ کِہیٖنۍ تہِ. شوق چھِ مےٚ پَرنہٕ، مگر ہٮ۪کان چھَس نہٕ بہٕ پٔرِتھ کِہیٖنۍ. تَس اوس کَمٕے ٹایم گوٚمُت آمتِس، لگ بگ رٮ۪تھ ڈۄڈ رٮ۪تھ، دَہہِ دَہہِ. تہٕ پَتہٕ گوٚو سُہ ڈیتھ، بے گُناہ مورُکھ سُہ.